پَکھ سا، جیوگرافی ہُنٛد بیٛاکھ لیکچر چھُ، ییٚتٮ۪ن أسۍ بیٚیہِ ہن برونٛہہ کُن پننِس سیٖریٖزس منٛز پکو۔ ٹھیٖک۔ تہٕ سٹارٹ کیٛاہ کرو أسۍ یتھ لیکچرس منٛز؟ Group of islands. Group of islands. ٹھیٖک۔ وٕچھ سا، گۄڈٕنیتھٕے آیلینڈ کیٛاہ گوٚو؟ اگرے یہِ أسۍ زٔمیٖن ہُنٛد اکھ پارٹ مانو، یعنی پیٖس آف لینڈ یا part of land, part of land گوٚو یہِ، اگر اتھ ژۄپٲرۍ آب چھُ، یعنی پرٛٮ۪تھ کُنہِ سایڈو چھُ اتھ کیٛاہ؟ واٹر۔ واٹر چھُ پرٛٮ۪تھ طرفہٕ اتھ۔ ییٚلہِ کُنہِ زٔمیٖن ژکُل یا زٔمیٖنُک سُہ پارٹ یتھ ژۄپٲرۍ آسہِ آب آسان، تتھ چھِ أسۍ کیٛاہ ونان؟ آیلینڈ۔ ٹھیٖک، یتھ ژۄپٲرۍ آسہِ واٹر، تتھ چھِ أسۍ کیٛاہ ونان؟ آیلینڈ۔ تتھ زٔمیٖن ہٕنٛدِس ٹُکڑس چھِ أسۍ کیٛاہ ونان؟ آیلینڈ۔ گوٚو، آیلینڈٕچ ڈیفینیشن کیٛاہ چھِ؟ A piece of land that is surrounded by water. ٹھیٖک چھا؟ گوٚو، a piece of land that is surrounded by water. یُس کَمہِ سۭتۍ آسہِ گِرِتھ؟ آبہٕ سۭتۍ۔ ٹھیٖک چھا؟ تہٕ گروپ آف آیلینڈس کتھ چھِ ونان؟ گروپ آف آیلینڈ چھِ ونان ییٚلہِ آیلینڈ یِتھ کٲٹھۍ آسن أکِس سیٖکوینسس منٛز، یعنی واریاہ آیلینڈ ییٚمہِ ساتہٕ آسن، ٹھیٖک، آیلینڈ آسہِ، بیٛاکھ آیلینڈ آسہِ، بیٛاکھ اکھ آسہِ، بیٛاکھ اکھ آسہِ، یعنی أکِس سیٖکوینسس منٛز ییٚمہِ ساتہٕ آیلینڈس آسن، تتھ چھِ أسۍ ونان کیٛاہ؟ Group of islands. ٹھیٖک، گروپ آف آیلینڈس۔ کتھ چھِ أسۍ ونان؟ ییٚمہِ ساتہٕ چین آف آیلینڈس آسہِ، ٹھیٖک چھا، تتھ چھِ أسۍ ونان کیٛاہ؟ Group of islands. ٹھیٖک، تہٕ یِم انڈیہِکۍ آیلینڈ چھِ، تِم چھِ أسۍ کلاسِفاے کران دۄن پارٹن منٛز۔ یِم اکہِ سایڈٕکۍ آیلینڈ چھِ یِوان، تِم چھِ یِوان بے آف بنگالس منٛز، تہٕ یِم بیٚیہِ سایڈٕکۍ آیلینڈ چھِ یِوان، تِم چھِ یِوان عربین سی یس منٛز۔ ٹھیٖک چھا؟ یعنی انڈیہِکۍ یِم آیلینڈ چھِ، انڈیہِکۍ یِم آیلینڈ چھِ، تِم چھِکھ أسۍ کٔژَن پارٹن منٛز کلاسِفاے کران؟ کلاسِفاے چھِکھ أسۍ تِم دۄن پارٹن منٛز کران۔ Classify in two parts. کُس کُس؟ اکھ گوٚو تِم، یِم کتھ منٛز یِن؟ بے آف بنگالس منٛز۔ تِم آیلینڈ یِم بے آف بنگال کہِ سایڈٕ یِن۔ ٹھیٖک۔ دوٚیِم گٔے تِم آیلینڈ یِم عربین سی یس منٛز یِن۔ عربین سی یس منٛز۔ ٹھیٖک۔ ٹھیٖک چھا؟ گوٚو، انڈیہِکۍ آیلینڈ چھِ کٔژَن پارٹن منٛز آمٕتۍ کلاسِفاے کرنہٕ؟ دۄن پارٹن منٛز۔ ٹھیٖک۔ بے آف بنگالس منٛز کمِکۍ آیلینڈ چھِ یِوان؟ کُس کُس آیلینڈ چھُ یِوان؟ سر، بے آف بنگالس منٛز چھِ أسۍ پران انڈمان اینڈ نکوبارٕکۍ آیلینڈ۔ Bay of Bengal. یتھ منٛز چھُ یِوان کیٛاہ؟ انڈمان اینڈ نکوبار۔ یُس یہِ انڈمان اینڈ نکوبار آیلینڈ چھُ، ایگزامس منٛز چھُ ونان، ون سا انڈمان اینڈ نکوبار آیلینڈ کمیُک پارٹ چھُ؟ سر، انڈمان اینڈ نکوبار چھُ آیلینڈ یُس چھُ، یِم چھِ پارٹ کمیُک؟ ارکان یوما۔ ون سا ارکان یوما مطلب؟ سر، ارکان یوما چھُ ہمالیہس بیٛاکھ ناو، یُس اتھ ونان چھِ کتہِ؟ میانمارس منٛز۔ میانمار۔ اگر ووٚننے ون سا انڈمان اینڈ نکوبار آیلینڈ چھا، بۄنہٕ کنہِ ؤنِو سا یہِ کمیُک پارٹ چھُ؟ اگر نہٕ ارکان یوما اوس، تیٚلہِ آسہِ کیٛاہ؟ ہمالیہ۔ سُہ تہِ گوٚو تی۔ یہِ چھُ ہمالیہُک پارٹ یا ارکان یوما۔ اتھ منٛز ٹوٹل آیلینڈس کۭتیاہ چھِ؟ ٹوٹل آیلینڈس کۭتیاہ چھِ انڈمان اینڈ نکوبارس منٛز؟ 572۔ کۭتیاہ چھِ؟ 572۔ گوٚو، ییٚتٮ۪ن کیٛاہ ؤنِتھ ژےٚ مےٚ کتھ؟ انڈیہِکۍ یِم آیلینڈ چھِ، تِم چھِ دۄن پارٹن منٛز آمٕتۍ کلاسِفاے کرنہٕ، بے آف بنگال، عربین سی۔ امہِ پتہٕ بے آف بنگالس منٛز کُس چھُ مین أسۍ پران؟ انڈمان اینڈ نکوبار آیلینڈ۔ تہٕ انڈمان اینڈ نکوبار آیلینڈ چھُ کمیُک پارٹ؟ ارکان یوما یا ہمالین ماؤنٹینُک پارٹ۔ ٹھیٖک۔ ٹوٹل کۭتیاہ آیلینڈ چھِ مانان اَتھ منٛز؟ 572۔ یِم تہِ ایگزامن چھِ ہٮ۪وان، تِم چھِ مانان اَتھ منٛز کۭتیاہ؟ 572 چھِ اَتھ منٛز کیٛاہ؟ آیلینڈس۔ ٹھیٖک، اَمہِ پَتہٕ بوز سا، اَمہِ پَتہٕ گوٚو لکشدویپ۔ لکشدویپ، یُس لکشدویپ چھُ، یہِ کَمیُک پارٹ چھُ؟ یہِ کَمیُک چھُ بَنیومُت؟ سر، یہِ چھُ بَنیومُت کورل ریٖفن ہُنٛد۔ Coral reef. Coral reef کٕم گٔے؟ یِم گٔے تِم کیٚمۍ، سمندر کیٚمۍ، یِم مَران چھِ، یِہُنٛد لیَر چھُ پَتہٕ ہیوٚر کھسان۔ اَمہِ کُے چھُ یہِ بَنیومُت۔ ایگزامَس منٛز چھِ پرٛژھان، وَن سا لکشدویپ آیلینڈ یُس چھُ، یہِ کَمہِ سۭتۍ چھُ بَنیومُت؟ کورل ریٖف سۭتۍ۔ اَتھ منٛز ٹوٹل آیلینڈ کۭتیاہ چھِ؟ اَتھ منٛز ٹوٹل آیلینڈ، اَتھ منٛز چھِ ٹوٹل آیلینڈ 36۔ کۭتیاہ چھِ؟ لکشدویپس منٛز چھِ ٹوٹل کۭتیاہ آیلینڈ؟ 36۔ ٹھیٖک چھا؟ وۄنۍ لاگو سٹارٹ کیٛاہ کرُن؟ اندمان اینڈ نیکوبار آیلینڈ۔ اندمان اینڈ نیکوبار، ٹھیٖک چھا؟ اندمان اینڈ نیکوبارس منٛز ٹوٹل آیلینڈ کۭتیاہ ؤنۍ أسۍ؟ سر، 572۔ 572 نہ پرٛژھِ سُہ ایگزامس منٛز، یہِ سٲری کُس کتٮ۪ن چھُ، کیٛاہ چھُ، نہ روزِ نہٕ ژےٚ یاد، نہ روزن مےٚ یاد، ٹھیٖک چھا؟ تیٚلہِ کیٛاہ کرو؟ سُے سُے پرو یُس یُس امپارٹنٹ چھُ۔ چلو، اگر یہِ انڈیہُک ساوتھٲرن میپ چھُ، یِتھ کٲٹھۍ، ییٚتھٮ۪ن چھِ یِوان آیلینڈ 1، ٹوٹل چھِ امپارٹنٹ 7 آیلینڈ اَتہِ، 2، 3، 4، 5، 6 تہٕ 7۔ یَتھ أکِس چھِ وَنان نارتھ انڈمان، یَتھ أکِس چھِ وَنان نارتھ مِڈل انڈمان، ٹھیٖک۔ یہِ اکھ گوٚو ساوتھ انڈمان، یہِ اکھ گوٚو لِٹل انڈمان، ٹھیٖک چھا؟ یَتھ أکِس چھِ وَنان کار نِکوبار، ٹھیٖک۔ یَتھ أکِس چھِ وَنان لِٹل نِکوبار، یہِ اکھ گوٚو گریٹ نِکوبار۔ یُس پیٚٹھِم چھُ، تَتھ منٛز چھِ یِوان انڈمان، بٔنمہِ سایڈٕ چھِ یِوان نِکوبار، ٹھیٖک۔ بوز اَمہِ پَتہٕ بیٛاکھ کَتھ۔ بیٛاکھ کَتھ کیٛاہ چھِ؟ یُس ساروی کھۄتہٕ نارتھٲرٕن آیلینڈ چھُ اندمان اینڈ نِکوبارس، ٹھیٖک چھا؟ تَتھ کیٛاہ چھِ وَنان؟ یعنی ناردٲرٕن آیلینڈ، ناردٲرٕن آیلینڈ یا northernmost island of Andaman and Nicobar is کُس چھُ؟ یُس ناردٲرٕن آیلینڈ چھُ انڈمان اینڈ نِکوبارس، سُہ گوٚو لینڈ فال آیلینڈ۔ کُس؟ Land fall. یاد چھُ تھاوُن، لینڈ فال آیلینڈ چھُ ناردٲرٕن آیلینڈ کمیُک؟ Andaman and Nicobar island. اوٚتس تامَتھ کلیئر کتھ۔ اگر تٔمۍ ووٚن ساودٲرٕن موسٹ آیلینڈ کُس چھُ اندمان اینڈ نِکوبارس؟ Southernmost island of Andaman and Nicobar. Andaman تہٕ نِکوبارس منٛز یُس ساروی کھۄتہٕ ساودٲرٕن آیلینڈ چھُ، سُہ کُس چھُ؟ گریٹ نِکوبار۔ گریٹ نِکوبار۔ ٹھیٖک چھا؟ گریٹ نِکوبار۔ اَمہِ پَتہٕ بیٛاکھ پوینٹ کیٛاہ چھُ؟ امپارٹنٹ پوینٹ، یُس اِندِرا پوینٹ چھُ۔ کُس؟ اِندِرا پوینٹ۔ اگر ژےٚ گۄڈٕنِکۍ لیکچر آسہِ وٕچھمٕتۍ جیوگرافی ہِنٛدۍ میٲنۍ، تیٚلہِ آسی ژےٚ پَتہ یہِ اِندِرا پوینٹ مطلب کیٛاہ چھُ ییٚتٮ۪ن۔ اِندِرا پوینٹ یُس چھُ، وۄنۍ وَن سا یِمو آیلینڈو منٛز، کٕمو آیلینڈو منٛز؟ اندمان اینڈ نِکوبار آیلینڈو منٛز کتھ پوینٹس، کتھ آیلینڈس پٮ۪ٹھ چھُ کُس؟ اِندِرا پوینٹ۔ دٔپۍزٮ۪س اِندِرا پوینٹ چھُ گریٹ نِکوبارس پٮ۪ٹھ۔ گریٹ نِکوبار آیلینڈس پٮ۪ٹھ۔ اوٚتس تامَتھ کلیئر کتھ۔ اَمہِ پتہٕ یُس یہِ اِندِرا پوینٹ چھُ، یہِ چھُ southernmost point of India, southernmost point of India. ٹھیٖک۔ اَمہِ پتہٕ پٮ۪ٹھٕ کنۍ چھُ اندمان، بۄنہٕ کنۍ چھُ نِکوبار۔ یۄس چینل چھِ یِمن سیپریٹ کران پانہٕ ؤنۍ، یعنی یہِ گوٚو اندمان، یہِ گوٚو نِکوبار آیلینڈ۔ یۄس یِمن پانہٕ ؤنۍ یہِ چینل چھِ سیپریٹ کران، تَتھ چھِ وَنان کیٛاہ؟ 10 degree channel, 10 degree channel. ٹھیٖک، گوٚو اگر ایگزامس منٛز کوسچن پرٛژھُن، وَن سا انڈمان اینڈ نِکوبارس کُس چھُ الگ کران، پانہٕ سیپریٹ کُس چینل چھِ تِمن کران؟ 10 degree channel. اَمہِ پتہٕ یۄس انڈمان تہٕ نِکوبارٕچ یۄس ہایسٹ پیٖک چھِ، ٹھیٖک چھا، highest peak of Andaman and Nicobar is Saddle Peak. Highest peak of Andaman and Nicobar. سۄ کۄس چھِ؟ سۄ چھِ saddle pack, is saddle pack, ٹھیٖک چھا، سیڈل پیٖک۔ یۄس یہِ سیڈل پیٖک چھِ، یہِ کتھ آیلینڈس منٛز چھِ یِوان؟ ٹھیٖک، یہِ کتھ آیلینڈس منٛز چھِ یِوان؟ یہِ چھِ یِوان نارتھ انڈمان آیلینڈس منٛز، نارتھ انڈمان آیلینڈس منٛز۔ ٹھیٖک، نارتھ انڈمان آیلینڈ۔ امہِ پتہٕ بوز سا بیٛاکھ پوینٹ، یہِ ؤنِو ژےٚ مےٚ، ہایسٹ پیٖک یۄس انڈمان اینڈ نِکوبار چھِ، سۄ چھِ سیڈل پیٖک، سۄ کتھ چھِ یِوان، سۄ کتھ منٛز چھِ یِوان؟ نارتھ انڈمان آیلینڈس منٛز۔ ٹھیٖک، امہِ پتہٕ ڈنکن پیسیج چھِ سیپریٹ کران لِٹل انڈمانس کمہِ نِش؟ ساوتھ انڈمان نِش۔ ٹھیٖک، گوٚو ییٚتٮ۪ن تھاوکھ ژٕ أکِس پوینٹس منٛز نوٹ کٔرِتھ تیٚلہِ، ڈنکن پیسیج، Duncan passage separates کتھ؟ لِٹل انڈمان، لِٹل انڈمان فرام south Andaman, south Andaman. یعنی اگر یہِ پٮ۪ٹھ کنٮ۪تھ لِٹل انڈمان چھُ، LA، بۄن کَنہِ چھُ SA، یعنی ساوتھ انڈمان۔ یِمن چھِ اکھ پیسیج کران سیپریٹ پانہٕ ؤنۍ، یتھ ونان چھِ ڈنکن پیسیج، ڈنکن پیسیج۔ ٹھیٖک، امہِ پتن انڈمان اینڈ نِکوبار یُس چھُ، امِچ یۄس کیپٹل چھِ، تتھ کیٛاہ چھُ ونان؟ تتھ چھِ ونان پورٹ بلیر، تی چھا ونان؟ انڈمان اینڈ نِکوبارٕچ یۄس کیپٹل چھِ، تتھ کیٛاہ چھِ ونان؟ انڈمان اینڈ نِکوبارٕچ یۄس کیپٹل چھِ، تتھ چھِ ونان پورٹ بلیر، تی چھِ سۄ ونان؟ Capital is Port Blair. اگر ووٚننی، وَن سا انڈمان اینڈ نِکوبار آیلینڈٕچ یۄس کیپٹل چھِ، یتھ ونان چھِ پورٹ بلیر، وَن سا یہِ کتھ آیلینڈس منٛز چھِ لوکیٹ؟ دٔپۍزٮ۪س یہِ چھِ ساوتھرن انڈمان آیلینڈس منٛز لوکیٹ۔ کۄس؟ پورٹ بلیر۔ ٹھیٖک چھا؟ Port Blair. Port Blair کتہِ چھِ وۄنۍ؟ ساوتھرن انڈمانس منٛز۔ امہِ پتن بوز، امہِ پتن بیٛاکھ کتھ۔ بیٛاکھ کتھ کیٛاہ چھِ؟ کوسچن اوس آمُت، یُس سیلیولر جیل چھُ، یُس کتہِ چھُ؟ پورٹ بلیرس منٛز۔ چلو سۭتۍ سۭتۍ لیکھو أسۍ۔ سیلیولر جیل یُس چھُ، یُس کتہِ چھُ یِوان؟ پورٹ بلیرس منٛز۔ یعنی انڈمان اینڈ نِکوبار یۄس کیپٹل چھِ امِچ، پورٹ بلیر، پورٹ بلیرس منٛز۔ وَن سا، یہِ کتھ آیلینڈس پٮ۪ٹھ چھُ لوکیٹ؟ تیٚلہِ گوٚو أتھۍ ساوتھٲرن انڈمانس پٮ۪ٹھٕے۔ ٹھیٖک چھا؟ ساوتھٲرن انڈمان، southern Andaman. Cellular jail چھُ پورٹ بلیرس منٛز۔ سُہ وَنہِ یِتھ کٲٹھۍ کیٛاہ؟ سُہ وَنہِ سیلیولر جیل کتھ منٛز چھُ یِمو منٛز، آیلینڈو منٛز لوکیٹ؟ دٔپۍ زِ ساوتھٲرن انڈمان۔ ٹھیٖک، کتھ چھِ سمجھ یِوان؟ امہِ پتن یُس انڈمانُک سٹیٹ اینیمل چھُ، کمیُک؟ انڈمان۔ انڈمانُک سٹیٹ اینیمل کیٛاہ چھُ؟ State animal. انڈمانُک یُس سٹیٹ اینیمل چھُ، تٔمِس چھِ ونان ڈُگونگ، DUGONG۔ یِتھۍ ہی کوسچن چھِ ڈایریکٹ یِوان یِتھٮ۪ن ہِوٮ۪ن ایگزامن منٛز۔ وَن سا، انڈمانُک سٹیٹ اینیمل کیٛاہ چھُ؟ ڈُگونگ۔ یہِ چھُ اکھ سی میمل، سی میمل۔ ٹھیٖک۔ امہِ پتن ایمرالڈ آیلینڈس کتھ چھِ ونان؟ ٹھیٖک چھا؟ لاٹ آیلینڈ۔ کَتھ چھِ وَنان؟ انڈمان، انڈمان آیلینڈس۔ ٹھیٖک۔ امیرو لاٹ آیلینڈ کَتھ چھِ وَنان؟ انڈمان آیلینڈس۔ ٹھیٖک۔ یاد تھاو تُہۍ یوٚتَس تامَتھ۔ گوٚو، انڈمان سٹیٹ اینیمل کُس چھُ؟ ڈُگونگ۔ امیرو لاٹ آیلینڈ کَتھ چھِ وَنان؟ انڈمان آیلینڈس۔ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ اِمپاٹنٹ پویِنٹ ییٚتھَن۔ پٮ۪ٹھ کَنۍ چھِ یِوان گریٹ نِکوبار آیلینڈ۔ گریٹ نِکوبار آیلینڈ۔ ٹھیٖک چھا؟ گریٹ نِکوبار آیلینڈ۔ بۄنہٕ کَنۍ چھُ یِوان سُماترا۔ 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 یُس یہِ سُماترا چھُ، گریٹ نِکوبار آیلینڈ چھُ یِوان اِنڈیاہَس منٛز۔ سُماترا کَتہِ چھُ یِوان؟ یہِ چھُ یِوان اِنڈونیشیاہَس منٛز۔ کَتہِ؟ اِنڈونیشیا۔ وۄنۍ گریٹ نِکوبار آیلینڈس تہٕ سُماتراہَس پانہٕ ؤنۍ سیپریٹ کۄس چینل چھِ کران؟ دٔپۍزٮ۪س گرینڈ چینل۔ Grand channel. ٹھیٖک چھا؟ بیٛاکھ پویِنٹ تھاوَکھ ژٕ ییٚتٮ۪ن لیکھِتھ۔ بیٛاکھ پویِنٹ کیٛاہ چھُ؟ پٮ۪ٹھ کَنۍ چھُ یِوان میانمار۔ ٹھیٖک چھا؟ میانمارُک آیلینڈ، میانمار آیلینڈ، یَتھ وَنان چھِ کوکو آیلینڈس، کوکو آیلینڈ۔ بۄنہٕ کَنۍ چھُ یِوان آیلینڈ اِنڈیہُک، یَتھ وَنان چھِ نارتھ انڈمان، نارتھ انڈمان۔ وۄنۍ وَن سا، نارتھ انڈمان یُس اِنڈیاہَس منٛز چھُ یِوان، میانمارُک یُس آیلینڈ، یَتھ کوکو آیلینڈ چھُ وَنان، یِمَن دۄنوٕنی کُس چھُ سیپریٹ کران؟ دٔپۍزٮ۪س کوکو سٹریٹ، کوکو سٹریٹ۔ ٹھیٖک چھا؟ کوکو سٹریٹ۔ ٹھیٖک، یوٚتَس تام چھا ٹھیٖک؟ فی الحال دِیَکھ ژٕ یوٚتَس تام یَتھ رِوِجن کَرَکھ ژٕ، یَتھ دِیَکھ ژٕ نظر اَصٕل پٲٹھۍ۔ باقٕے اگر سمجھ چھُ یِوان، تیٚلہِ چھِ ژےٚ پَیی، چینل چھِ سبسکرایب کَرٕنۍ۔ ٹھیٖک۔